گژھُن چھ شرک ریشمل صٲبُن گژھُن چھ بدعت فلٲنۍ شے گژھُن چھ بدعت مگر واللہ ییٚلہِ غوث پاکن ہُنٛد وٕہٕرۍ عرس واتن تتہِ آسن تیٖتۍ ییٖتۍ نہٕ پروس آسن ٲسمٕتۍ ییٚلہِ ریشمل صٲبُن عرس واتن تتہِ آسن تمہِ کھۄتہٕ ژۄگنہٕ ییٖتیٛاہ پروس عرسس منٛز آسن کیازِ اس کی وجہ کیا ہے ابے دنیاوی لوگوں تم مٹانے والے ہو لیکن خدا بڑھانے والا ہے بندہ مٹانے والا ہے بڑھانے والا کون ہے عقل ہوتی تو خدائی سے لڑائی نہ لیتے عقل ہوتی تو خدائی سے لڑائی نہ لیتے یہ گٹھائیں اسے منظور بڑھانا تیرا حضور و فرمونا پروردگار دپن من عاد علی ولین فقد آذنتو بالحرب یس میانس ولیس سۭتۍ دشمنی تھاون چھو بغض تھاون چھو عناد تھاون چھو حسد تھاون چھو فقد آذنتو بالحرب رب دپن بہ چھُس تٔمِس سۭتۍ جنگُک اعلان کرتو خدایس سۭتۍ جنگ ییٚلہِ طاقت چھو ییٚلہِ طاقت چھو کرتو رب العالمین سۭتۍ جنگ اگر سورُے دنیا سمبراہون رب سٕنٛدِس أکِس طاقت کِس کروڑمِس حصس تہِ ہٮ۪کو نہٕ مُقابل کٔرِتھ کیازِ رب العالمین چھُ قدیر ان اللہ علی کل شیء اوے دوٚپ اَسہِ کو دوٚپُکھ یُس خدایس سۭتۍ لڑٲے کرِ سُہ چھُ نادان آسان شبش سُہ چھُ آسان کیازِ یِمن ؤلین چھُ محبت کران پانہٕ ذاتہِ پاکہِ حضرت اتی فرمو حضور کائناتو فیقبل لہ القبول فی الارض ییٚلہِ خداین تہِ جبریل امینن تہِ آسمان والیو تہِ زمین والیو تہِ محبت أمِس ؤلِیس آسان چھُ کوٚرمُت فیقبل لہ القبول فی الارض اتی چھِ أمۍ سٕنٛز شہرت سٲرسٕے زمینس منٛز گژھان شاباش سٲرسٕے زمینس منٛز أمۍ سٕنٛز کیاہ گژھان شہرت یہے وجہ چھُ دنیاوی أسۍ گژھاو نہٕ دسگیر صٲبن أسۍ گژھاو نہٕ مخدوم صٲبن أسۍ گژھاو نہٕ ریشمٲلۍ صٲبن مگر رب چھُنہٕ گرِ دِوان بیہنہٕ جبریل چھُنہٕ گرِ دِوان بیہنہٕ کینٛہہ دپان خدایو آ رب سٕنٛدیو بندو مےٚ کریاو استعانہٕ یِمن زیارتن پٮ۪ٹھ مگر جبریل یِوان گرٕ پتہٕ گرٛٮ۪کھ گرٛٮ۪کھ دِوان دپان اے مسلمانو خدایا چھُو فلٲنِس محبت کران بہٕ تہِ چھُسو تٔمِس محبت کران فلٲنی آسمان وٲلۍ تہِ تٔمِس محبت کران زمیٖنٕکۍ ملک تہِ تٔمِس محبت کران آ رب سٕنٛدیو بندو تُہۍ تہِ کٔرِو تٔمِس محبت ژےٚ چھُے نہٕ گرِ لگان وٕہٕرۍ دسگیر صٲبُن عرس واتن لگان چھُ ریشمٲلۍ صٲبُن عرس واتن لگان چھا گرِ کیازِ ولی خدایس چھُ عرس آز ولی خدایس چھُ ولی خداے سُنٛد دۄہ چھُ ژےٚ چھُے نہٕ گرِ لگان کیازِ ولی خدایس سۭتۍ محبت أمۍ سُنٛد عزت تہٕ احترام چھُ ضروٗری چھُنا کیازِ ابن ماجہ شریفُک حدیث مبارک چھُنا صفحہ نمبر 329 چھُنا فرمونا حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ فرموکھ اکہِ دۄہ اوس خانہ کعبس طواف کران حضرت محمد عربی طواف چھُ کران طواف چھُس کران بہٕ چھُس سۭتۍ سۭتۍ أمۍ دِژ آواز والذی نفس محمد بیدہ خانہ کعبس کُن لوگ خطاب کرنہِ عبداللہ ابن عمر فرماون حضورو کتھ کُن خطاب کرُن اے خانہ کعب خداے سُنٛد چھُم قسم والذی نفس محمد بیدہ اے خانہ کعب تمہِ سُنٛد چھُم قسم یہندِس دستی قدرتس منٛز محمد سُنٛد جان چھُ لحرمت المؤمن اعظم عند اللہ من حرمتک اے خانہ کعب رب سُنٛد چھُم قسم اتھ چھُنہٕ کانٛہہ شک ژٕ چھُکھ عزتس لایق ژٕ چھُکھ احترامس لایق ژٕ چھُکھ تعظیمس لایق ژٕ چھُکھ عظمت وول گرٕ ژٕ چھُکھ احترام وول گرٕ مگر رب سُنٛد چھُم قسم لحرمت المؤمن اعظم عند اللہ من حرمتک اے خانہ کعب خداے سُنٛد چھُم قسم اتھ چھُنہٕ کانٛہہ شک ژٕ چھُکھ تعظیم وول مگر چانہِ کھۄتہٕ چھُ تعظیم أکِس وقتہٕ کِس مومِنس تہٕ ولی کاملس آسان توجہ چھا اتھ چھُنہٕ کانٛہہ شک کعبہٕ چھُ عظمت وول سانٮ۪ن چشمن ہُنٛد گاش لٔگِس مگر حضور چھُ دپان ہے کعبہٕ قسم چھُم ربِ کائنات سُنٛد ژٕ چھُکھ عظمت وول مگر ییٖژ عظمت أکِس ؤلِیس چھے تیٖژ عظمت دِژٕے نہٕ خداین کینٛہہ یہوے وجہ کیا چھُ عارفی رومی مولانا روم رحمت اللہ علیہ فرماون دپان اکہِ دۄہ درٛاو بایزید بستامی حج کرنہٕ خٲطرٕ أکِس جنگلہٕ منٛز چھَس وات اتہِ ییٚلہِ گُزران چھُ جنگلس منٛز چھُ أکِس جایہِ فقیٖرِ خۄدایا بِہِتھ ژھیٚنمٕتۍ پلو لٲگِتھ ژھیٚنمٕتۍ پھٹے پرانے بِکھریومُت موے
یزن ظاہری نظرن مز نظری گھن یہ لگہ نا مگر یمن متعلق فرمو رسول اللہ مسلم شریف جلد نمبر 2 حضرت ابو ہریرہ روایت کرن فرمو رسولی کائناتو فرموک اشاسا ربا شاسا مدفون بالابواب لو اقسم اللہ لا برہو حضور فرمو کتیا بند تم دنیا اندر یم بکھریمت موئی آسان ژھنمت پلو لگت موئی بکھریومت روئی سبق گومت بکھریومت وجود بکھریومت یمن لوک پنو دروازو پہ کڑت ژھنان یمن حقارت جو نظر وچن چھے یمن غریبی نظر وچن چھے یمن فقیران نظر وچن چھے مگر یم کیا چھے لو اقسم علی اللہ اگر یم کنی کامی متعلق قسم کھین حضور دب اگر یم کنی کامی متعلق جیسے قسم کھین اللہ تعالیٰ سن چھ قسم پگا پہ رود ضروری یا کھین قسم چھ رب سن یمیز بنی نیچو یمیز بنی کوڑ یمیز بنی فلانی چیز یس پہاڑس گسی یس گامس گسی فلانی شائی گسی اگر یم قسم کنی متعلق کیا حضور فرمو لابرہو خدا چھن یہن قسم ضائع کرن اگر پگہ رودس پیون آس کی اگر یہ زبان من دراو پگہ پی رود رب العالمین چھ ضروری پگہ رود تراو اگر کنس خدائن کوڑ لچمت امس زی کوڑ اگر امس زبان من ذل نیر یمس زی نیچو رب العالمین چھن سن قسم ضائع کرن کہ امس زی ضروری نیچو اوے دب علامہ اقبال صاحب دبک نہ پوچھ ان کھرکا پوشوں سے ارادت ہو تو دیکھ ان کو یہ دے بیضا لیے بیٹھے آستینوں میں یم ژے ژھنمت پلو لگت نظری چھی گژھن یمن مہ پرژھ اگر ژے پرژھن ون چھُے اگر ژے ون زاننی چھی یم تیل چھ یم ید بیضا یس عیسیٰ روح اللہ ید بیضا یعنی یوڑ اس تراون ات موسیٰ کلیم اللہ یت آیت کتھس مز اوڑو یوڑو آسان صحیح ٹھیک اور یل کرن یہ آسان آفتابچ پٲٹھۍ چمکان یہ ید بیضا چھ یمن آسان ات کتھس مز شبہ یہ ید بیضا چھ یمن آسان ات کتھس مز اللہ اللہ کیا فرماون عارف رومی دپن یہ ولی خدایا فقیر درویشا سمکھوس دپن سے بایزید ولیوڑ عارف رومی فرماون یہ گو نزدیک ایم فقیرن ونوس اے بایزید سکو دراک کیا بھائی بایزید دپنس باز دراس کھانے کعبس طواف کرنے کیا بھائی بدراس کھانے کعبس دپنس کیا دپنس دراس طواف کر کھانے کعبس فقیر وتھس پنہ فقیر زبان من دپنس کھانے کعبس طواف کرنے کھوچی بہتر میں کر طواف میں کر وہ گو حیران ہو چبا شرع انسان دپنس اے فقیر ژے کیا چھ مے ونان بہ کرے ژے یہ طواف دپنس پوز ون مے دپنس کیا دپنس چون مرادی دی خدا را دیدئی چون مرادی دی خدا را دیدئی دپنس اے بایزید بستامی خانہ کعبس دیدار کرک زیارت کرک وچن خانہ کعب مگر یل مے وچک زن ژے وچھن خدا یل مے وچک زن ژے وچھن کیازِ کعبہ را یک بار بیتی گفتیار کعبہ را یک بار بیتی گفتیار گفتیا عبدی مرا 70 بار اے بایزید خانہ کعبس ون خداین اکہ لٹ اے میانہ کعبہ اے میانہ خانہ کعبس ون خداین اکہ لٹ اے میانہ مگر اے بایزید یس خانہ کعبس طواف کرنے درامت چھک قسم چھم خدای سن خدای چھ مے دہس 7 لٹہ ونان اے میانہ بند دہس چھ ونان اے میانہ کتھائی لٹہ 7 لٹہ اوے موجود فرمو حضور کائنات دپن اے کعبہ قسم چھم رب سن چانس عظمتس لوگس بہ قربان مگر یہ عظمت خداین اکس مومنس اکس ولیس دژ سہ چھنے نہ ژے دژمٕژ کینٛہہ شبہ سہ چھنے نہ ژے دژمٕژ مگر واللہ مسلمانو عقلی انسانیہ گژھن حیران تمہ سات یم سات یمن ولین اِزاہ دِون وٲلۍ کھڑا برونٛٹھ کنہ گژھان یا رسول رحمت صلی اللہ علیہ وسلم اک دو وچھن فرماون
ان رجلا اما قوما فوسق في القبلہ رسول اللہ ينظر فقال رسول اللہ حين فرغ صلی اللہ علیہ وسلم حضور صلی اللہ علیہ فرمان ایک دو مشکا شریف و حدیث مبارک چھو ایک دو ہسا وچ رسول اللہ صلی اللہ علیہ وسلم شخص اخ یس اکس قومک امام شبس اکہ قومک کیا ہو امام چھ اکہ قومک ایک دو وچھن یہ اما ام تج تھوک یہ لائن تکن یمین خانہ کعبہ شبس کیا چھو خانہ قبلس کن لائن تھوک حضور صلی اللہ علیہ وسلم چھ وچھن ام سات پتہ وچھ امی بیہ اک لٹہ یہ لکن پڑھناون ام سات نماز یہ شخص لکن پڑھناون حين فرغ یلیم نماز نش فارغ گئے قال رسول اللہ لا يصلي لكم حضور فرمو اندر مقتدیان اے مقتدیو تو نسا گئی نماز کے تو نسا این نماز مقتدی گئے حیران دبک نماز گزار امام ریش تھیت امام کلس پر امام گنیت امام کلم گو امام حضور دبن یمس پت آئی نماز توجہ چھا حضور دبن یمس پت آئی نا چھنا نبی سن عاشق ونن فلانس پت یہ نماز سے تھوک یاد سہ مسلمان سہ کلم گو سہ قرآن خان سہ درود خان سہ نعت پڑھن سہ یہ کرن مگر واللہ تہندِ دل چھ نہ ژےٚ پتہ آسان کینٛہہ حضور دبن مسلمانو تو نسا آئی یمس پت نماز یم آئے سوال کرنے عرض کرے چشم وندو یا رسول اللہ ناز یہ نماز گزار امام یہ امام گنن وول امام یہ ریش تھیت امام یہ ذکر کرن وول امام یہ اسلامی لباس لاگن وول امام یہ تسبیح پھرن وول امام یہ کلمہ گو امام یہ چچی مانن یہ قرآن تی مانن یہ خدا تی مانن دوپنک نا مومنو تو نہ آئی امس پت نماز کے ناز وجہ کیا یا رسول اللہ اتی انہوں بلائیت اتی یل بلائیت انہوں کی امام حضور صلی اللہ علیہ وسلم کیا فرمو سے امام تو پڑھنے ازین یمن از کی بیٹ نماز سیپت یہ یمن نماز عرض کرن یا رسول اللہ ناز وجہ کیا ناز حضور فرموس قد ازیت اللہ ورسولہ اے امام توجہ تھے اے امامت چون کانشک تجھک میں سنت پالن وول تجھک تلاوت کرن وول تجھک ذکر و اذکار کرن وول تجھک قرآن پڑھن وول تجھک خدا مانن وول مگر یاد چھیا فلانی دول آیت قبلس کن تھوک ژےٚ دِتُتھ ایزا خدایس تہٕ خداے سٕنٛدِس رسولس ایزا دِتُتھ خدایس تہٕ خداے سٕنٛدِس کمہِ سۭتۍ قبلس کن تھوک لاے دوٚپنس محبوبہ مےٚ نہ حظ اوس یاد کینٛہہ میں حض روٗد ذہنس منٛزٕے بہٕ ما چھُس قبلس کُن لاے دوٚپنس ایزا دِتُتھ خدایس ایزا دِتُتھ رسوٗلِ خدایس اس لیے ہیٚکہِ نہٕ ژےٚ پتہٕ نٮ۪ماز یِتھ مومنو یس کعبس کن تھوک لائے حضور دپن ام دیت خدایس ایزا ام دیت حضورس ایزا امس پتہ نہ پڑھو نماز کی یس خدای سندن مومن کاملین اولیاء کاملین و ایزا دی یمن حضورن دو یمن اولیاءن چھ خدایان کعبہ کی کھوت عزت زیادہ دیتمت یس من یمن ایزا دی کیا اس کے پیچھے تم نماز پڑھ کے کہو گی یہ بھی مسلمان ہے؟ اس کے پیچھے کہو گے یہ بھی مومن ہے، یہ بھی قرآن خواہ ہے، یہ بھی تلاوت کرنے والا ہے؟ ارے نادانو، ظاہر کو دیکھنے کے ساتھ ساتھ اس کے دل کو بھی تھوڑا دیکھو۔ کیا یہ امتمن اسلام دیتمت چھُ تمس سۭتۍ چھکا ماے محبت؟ یہ امتمن اسلام دیت تمس سۭتۍ چھا وتھان بہن؟ تمس سٕنٛدِس عرسس منٛز چھا شامل گژھان؟ تمس چھا ماے تہٕ محبت تھاوان؟ یم یمن اسلام دیت، یم یمن دیت محبت حضرت محمد عربی۔ حضورو کیا فرمو صلی اللہ علیہ وسلم فرمو مومن از دیت خدایان ولی از دیت خدایان کعبہ کی کھوت زیادہ توجہ چھا یکنی عرض چھُس بہٕ کران یمن ولین سۭتۍ بکنس کیا ثواب چھُ، یہندس دربارس منٛز گژھنس کیا کمال چھُ؟ کیا وونہوٗن؟ دوٚپُن لا تخشو جانبی، تُہۍ مسا کھوٗژِو مےٚ، کیازِ انی احب احباء اللہ، بہٕ چھُس تمن محبت کران یم خدایس چھُ کران۔ ژٕ چھُکھ ولی کاملن محبت کران، ژےٚ چھِیا کانٛہہ لالچ؟ ریشمٲلۍ صٲبس چھُکھ محبت کران، کانٛہہ لالچ چھےٚ؟ دسگیر صٲبس چھُکھ محبت کران، کانٛہہ لالچ چھےٚ؟ گر چھِیا رۄپیہِ ساسا ہیٚتھ آمُت زانٛہہ؟ دولت ہیٚتھ چھِیا آمُت زانٛہہ؟ دٔپِو یِوان چھُ، دٔپِو
الحمدللہ اچھ یقین الحمدللہ مگر اصلی اس یمن سید محبت محض رضا حضرت توجہ چھا یہ ساکھا دپنس رمال ترون گنڈ کیا ترون رمال یل گنڈ ترون اکس ولی خدا نس محبس یہ فدائی بچور دسگیر صابن دہ دہ دسگیر صاحب وی مون دپنس ثک دسگیر صابن جان محبانس چھس دپنس گھ یت رمال تراوی بی گنڈ یہ تراو خانیار اگر خانیار دسگیر صاحب یت گنڈس مزرائی بہ مانن دسگیر صاحب توجہ چھا وچو کمی طریق دویم ولین نش دور راون دشمنی نادانو سوئی قرآن اپنو امت سوئی حدیث ہچنو کم سوئی تو بت سوئی نعوذ باللہ دشمنی کس کی ہے فرمان ام یل گانڈ ترو دپنس رٹ سا یہ دسگیر صبن خانیار اگر سو یت گانڈ مترائی تو بمانن پاگئی پہ پڑ بہ صرف ختمی پیر صرف ختمی دستگیر گرس من بی کر بہ ان پڑھے تو مگر یہ جان یہ عقل جان علم نا بچارا زیادہ عقل توجہ چھ ام دس ادا ٹھیک ام یل رمال رٹس ات ترون پہ کن بیاکھ گنڈ یل گنڈ ترون دپنس گس مسجد مز خدا صاحب مزرین یت پیٹھم گنڈ تلم گنڈ مزرایس میون دسگیر توجہ چھا پیٹھم گنڈ مزرینس چون خدا بنم گنڈ مزرایس میون یل ث مزرائت یس با خدا نمن بہ خانیار مسلمانو یہ طریق نعوذ باللہ ولی کاملین نش دور کرنس کان آو ونس تین خدے سوری دان اس تہ یقین یہ جماعتس تہ یہ یقین عطا کرن وول ذات پاک حضرت سارسی مالک ذات پاک حضرت مگر زاں آو یہ مسجد من ییت عبادت کر خدا ول سا بچ رٹ 50,000 چھ منگان تو گئی 58 رٹ لچھ منگان تو یہ گوئی 1.5 آو یہ زاں واللہ چھ آو یہ زاں اسباب تھینے دنیا مز ذرعی تھینے دنیا مز اولیاء کاملین تھینے دنیا مز یم تھینے تم دربار دپنے گس یہ دربارن مز یل گھک اتی کری فیض عطا ذات پاک حضرت اللہ قاسم نانوتوی صاحب پنہ کتاب کس اندر لکھن امس آو مرید اک دہ مریدن کور سوال دپنس ہتاز میانہ مرشد قاسم نانوتوی صاحب یہ یم لوگ دپان یمن ولی کاملن نزدیک ٲسِو گژھان یمن ولی کاملن نزدیک ٲسِو اتہ میلو رحمت اتہ میلو نہ سکس اگر دفن کرہون کا تمس کس رحمت میل دپنس سہ جاہل ژے دمے بہ علمی جواب ژے یی سمجھ ون نمے کن دہ امیک جواب اک دہ قاسم نانوتوی صاحب پنن شاگردن پرناوان علم پرناوان ات دوران آو امس یہ پن یہ مرید یم امس سوال کرتان کورمت ام تج واو جہانا گرم زبردست یہ پنس مرشدس کرن واو واو جو سہ کرن پنس مرشدس واو چھس کرن قاسم نانوتوی صاحب اللہ اللہ کوتا یہ سا یہ تھدِ پائک عالم مگر یم ام سن ونکس مانن ول تم چھو مانن ولین کی قاسم نانوتوی صاحب چھس امس یل واو ہتن پنس مرشدس کرن قاسم نانوتوی صاحب اسم تبسم کورن مرشدن کورس عرض دپنس نا کیا مریدن دپس یہ کیا وجہ تھی کیا آسان دپنس ژے نا مے اک دہ سوال کورمت یاد اہن حظ یاد تھی جواب دیتمت تتھ دپنس اد ون بوز جواب دپنس کیا دپنس یہ واو کمس چھک کران یہ واو کمس چھک دپنس نا بہ چھس پننس مرشدس کران دپنس کران چھک مرشدس نیت چھ مرشد سز مرشدس واتنس ست ست امچ ٹھنڈک ات ست مے ست یہ ٹھنڈک واتن مے ست کمس کمیک امیک فائدہ واتن دپنس نا یم ژے أنٛدۍ پٔکۍ یم شاگرد چھ یم ژے أنٛدۍ پٔکۍ یمن تہ امیک دپنس یمن چھُکا دِوان واو دپنس نا یمن چھُس نہٕ دِوان تیٚلہِ کتھ دپنس باسے ژےٚ دِوان دپنس مے چھُکھ دِوان فائدہ کمن واتن مے تہِ واتن فائدہ مے یم أنٛدۍ پٔکۍ بِہِتھ تمن تہِ واتن دپنس یہ سوال جواب یہ دپنس ناز کیا دپنس یہ ولی دفن آسان کرت رب سن رحمت اتھ نازل گھان یم تر أنٛدۍ پٔکۍ آسان حالانکہ ربس تمن آسان غرض تراونس کی رب تراوان ہمن ولی خدایس رحمت یم ولیس أنٛدۍ پٔکۍ آسان تم چا رحمتس گھان توجہ چھا دپنس تھی ما سا کھوچو مے کی بہ سا چھس تمن لول بران بچس تمن محبت کرن یم محبت کرن خدایس ست الحمدللہ مسلمانو
کتیا خوش قسمت تمن مائی کران تمن لول بران تمن محبت کران یمو محبت کمس سید کور شبش کمس سید کور کران چھوا ولین چھنا محبت کیازِ یمو کور محبت کمس سید میں ون نا گوڑے حضورو دوپ تمام عملو من چھ خدایا زیادہ عمل یہی پسند اگر کنسی محبت کرو معاذ رضا یہ حضرت تو یہ ہون کیا لوگ عرض کرنے مسلمانوں یہ ہون کوتا بہتر چھو تمن انسان ہین خاطر تمن انسان ہین خاطر یم پنس پانس مسلمان ونت ونن چھے دسگیر صاحب کس گو رشمل صاحب کس گو سلطان العارفین کس گو شاہ معین الدین اجمیری کس گو ہزارہا عقل قربان امس ہونس پیڑن یمس ہونس فکر طور دپنس میانو مہی محبوبہ بنا لاڑو تو پتہ کم غرض بہ رٹنا ہو نو تو کے شاید صحبت نیکا لوکا میں بھی بخشیا چاہوا میں آش اگر اب تو سن پک جو خدا تہندی وسیل مت دی معافی جو خدا تہندی وسیل دی میں تی معافی فرماول یمو یل زور کریاس دور چلنچ یم چھ کن لایل دور چھ چلناول یہ چھ دور پان چلل ہم چھ برو پکن یم چھ یہ چھ بے دون یول دپن میں کریو زخمی میں کریو ٹکرو مگر بنا تراو تہن صحبت کے متراو نو تہن صحبت کیا یہ تہندس صحبتس مز چھ میں واریاہ کمال میلن توئی مسا کوچو میں کے توئی روجو میانی طرف مطمئن فنامو اک فائد دی محبو ایم ہوئن کیا دو پک شاباش اک فائد فنامو اے رب سنجو ولیو توئی شنگیو شاباش توئی انا آرسکم باسا گوشو چپڑس توئی شنگیو بگوشو توئی شنگیو بگوشو پہردار توئی شنگیو تو بروز ہو روش کام آئی وہ تو کرو خبردار کام آئی وہ تو کرو ہوشار یمن یلی اثر گو تو بگیون تچھن نادان یم استچاکل خداین کرمو صدا یم چبرام رو پکل یہ چھک پت پکل پہل سی پوٹ روش دری کرن یلی پہاڑس میں دبوچ ات گاٹی نزدیک یہ چھک پت پکل پہل سی پوٹ روش دری کرن یلی پہاڑس میں دبوچ ات گاٹی نزدیک وچ ات گوبی نزدیک وچ ات گوبی من یلی چاہیے قرآن مجید فرماول یم بیٹ 300 ورین ات مز کتس کلس 300 ورین یلی بیٹ اما یہ ہون کت گو آہ بلگاس قربان ات وفاداری کیا کرن یلی ہم گوپی من سائی بروڑ میں زنگ زو تجل یم ترائن گوپی کنات کل تھون یمن زنگن پریٹ کن قرآنن تلالو یہ ہون کیا جی امس میلے نا نیک لوکن صحبات دبن وقلبهم باسط ذراعيه بالوسيد اند بہنک تعریف قرآن کرن دبن ام ہون سترائی پنہ زنگ یمن کن کل تھون ات پیٹن اتی بروٹ برابر یہ 300 ورین یتھائی پاٹ 300 ورین بیوٹ آو ولین سوید محبت کرن والو زیارتن محبت کرن والو مبارک بنیو دبن یلی ہون تی بیدار گو یم تریاج ور تی بیدار گئی واللہ قربان لگا رب سنس عظمتس یمن چھو لڑی پھرن دیون ملک لڑی پھرن چھک دیون یلی 300 وری یادا مکمل گئی ہون تی وہ یمنی سن نبی رحمت آئی دنیا خوش خبری دسل دبلو مسلمانو دنیاوی کی جانوران چھے یمن من مین اونٹین تچھ یمن من براق تچھو یمن من مسیح سن اونٹین تچھ یما چھ جنگلی جان یما چھ جنتی جانور یمن جنتی جانورن مزا چھو اصحاب کافن ہند اکھ ہون تیس جنتس گچ کوت گچ کہندی وسیل اصحاب کافن ہند یلی تمن ست صحبت کر
یل یمن سی وقت بیوٹ خداین کیا کورس عنایت دوپنس ستی یمنی سیٹن تلنا قیامتی دو اشک دسگیر صاحب تلنا ریشمل صاحب سیٹن عرض کیا چھس بہ کرن ام ہتھ کرن قتل کرن ولس گو ون اراد دپن ون وتھ بہ ام دس مے خبر ام دپنم یت من چھ ولی خدائے یت بستی اندر گس تمس نش سہ کری دعا تو رب العالمین دی صلی اللہ علیہ یا وسلم اشل پرارن چی رحمت کرو امیدوار یا اللہ صلی اللہ یا رسول اگیل خوشخبری بوس ام بزرگن دوبل دوبنیز رب سن رحمت چی واریا وسیع اگر چاہت قتل کرموت چھوت ون یل معافی چھ ضرورت گاس یت بستی کن ات من چھ ولی خدایا تن سی دربارس من گاس رب دی شبش رب دی یل دراو گری نبر یتھی دراو اخ قدم ز قدم چھن کڑمت امس سپدیو انتقال امس سپدیو یہ ہت نفرن قاتل مود اتھی امیل انتقال کو جہنمی ملک آئی واقعہ کچھ بیان کرن نبی رحمت الحمدللہ اس کا کیا خوش قسمت چھے نبی سنس کلامس چھے عملی ثبوت دیون اشتی چھو ولی خدا یہ نش کت دپن یہ تھو یہ دراو کمس کن شبش کو دراو یہ سا گزریو وی تھی امس ہساو موت ملک الموت ام کور امس روح تو یہ موت ام چون کئی قدم کڑموت ون واریا مزل یل کہ زن یہ وات کوت ولی خدا نش کوت وات ولی خدا نش واتن چھ واریا سفر یتھ اتھی گزرو اما جہنمک ملک آئے یمو کرس تھاپ دبک اس نمون یہ کوت نمون یپر آئی جنتی ملک دبک اس نمون شاباش اس نمون جہنمی چھ جہنمس کن لمن جنتی چھ جہنمی ملک چھ جہنمس کن دپن نمہون جنتی ملک چھ دپن اللہ اللہ یلی پانوائن ٹکراو گو یمو دو بس کرو فاصلہ در درباری حضرت اللہ جل شان خدا اس دربار از من یلی مسئلہ پیو خدا اندبو کیسا دلیل رب چھ سوری زانل خدا اس چھ سوری معلوم مگر ویچن چھ یہ جی زبان اے ملکو تو یہ کیسا چھون ویچن جہنمس نیون یا چھ قاتل یا چھ گنہگار یا چھ جہنمس لائق اس حض نمہون یہ اے جنتی فرشتو تو یہ کیسا چھو دپن اس نمہون یاد اس اکس ولی خدایس نش گژھن یاد اس اکس ولی یاد اس اکس چانس نیک بندس کن پکن او موجود حض نمہون اس یہ دمنے گیت بڑھن فاصلہ کے تون دعویٰ تہ صحیح تون دعویٰ تہ صحیح وۄنۍ کٔرِو تُہۍ اکھ کٲم اے جہنمی ملائکو یم جہنمٕکۍ دارو تُہۍ میٖنِو تمہِ طرفہٕ زمیٖن یہِ کُن أمِس گژھُن یعنی ولی خدایس کُن تپٲرۍ میٖنِو تُہۍ اگر تپٲرۍ زمیٖن زیادٕ لٔج یعنی وُنہِ اوس أمِس زیادٕ توٚتامتھ تیٚلہِ کیٛاہ چھُ یہِ جہنمی اے جنتی ملائکو تُہۍ میٖنِو تمٮ۪ن زمیٖن ییٚمٮ۪ن یہِ درٛومُت اگر تپٲرۍ کم زمیٖن لٔج تہٕ تیٚلہِ چھُنہٕ یہِ جنتس لایق کیازِ تیٚلہِ چھُ یہِ جہنمی وُنہِ چھُنہٕ یہِ نزدیٖک ووتمُت تٔمِس اللہ اللہ کۭتیاہ نۄقطہٕ نیرن امہِ منٛز واللہ یُس ؤلِیس نزدیٖک گژھِ شاباش یُس ؤلِیس سُہ چھُ کٔمِس نزدیٖک گژھان چھُنہ گژھان خداین دوٚپُکھ اگر ہُمِس نزدیٖک گوٚمُت چھُ تیٚلہِ نیٖزِہون تُہۍ جنتی ملائکو تیٚلہِ نیٖزِہون اگر تٔمِس وُنہِ دوٗرٕے چھُ تیٚلہِ نہٕ اللہ اللہ مسلمانو تُہۍ چھُو ؤلین نزدیٖک گژھان کٔمِس نزدیٖک چھُو گژھان
انشاءاللہ یہ خدایس نزدیک یس ولیس نزدیک گھس سہ گھس نزدیک گھن یس ولیس نش دوری سہ گھس نش دور یس ولیس ست محبت کر تمس کس ست محبت یس ولیس ست دشمنی تھا تمس کس ست دشمنی الحمدللہ دمنک جنتی ملائکو تُہۍ میٖنِو امہ طرف یپٲرۍ یہِ درامُت چھُ جہنمی ملائکو تُہۍ میٖنِو تمہ طرف یپٲرۍ أمِس گژھُن اگر تُکُن زیادٕ لٔجِس تیٚلہِ کیٛاہ کَرِہوس پروردگار سٕنٛدۍ ملک ییٚلہِ زمیٖن میٛانہِ درٛاے یم درٛاے ییٚمہِ طرفہٕ جنتی ملائک جہنمٕکۍ ملائک درٛاے ییٚمہِ طرف ربن دیُت زمیٖنس حُکم اے زمیٖن معلوم چھُے نا یہِ کُکُن اوس درٛامُت سفر کرنہِ امہ طرف زمین یپار وری خدائس کن اما اوتام ون واریاہ سفر گھر ون اکے قدم امہ مطابق یہ جہنمی امہ مطابق یہ مگر واللہ یل زمین مینن مینن گئی زمین آئی وٹن یہ کن امس گھن تمہ آئی زمین یہ بیان کرن حضرت محمد عربی لکھن علی الحمدللہ یپار امس گھن اما تپر سفر ون زیادہ خداین دید حکم دپن اے زمین ات کان شک یہ گنہگار مگر معلوم پکن ککنت پکنت پکن تکن یہ متعلق میں کریا عرض حضور دپ اگر یم قسم کھین لو اقسم علی اللہ لابرہ اگر یم کن کان متعلق قسم کھین خدا چھ ضائع کرن رب العالمین چھ ضائع کرن کیاز یمن واسطہ حضرت اللہ جل شانہ سوسنا سہ ولی خدا یل وتہ پکن وول بچارس ژھنہ مز چپن چھس لگت ژھنمت پلو چھس لگت وتہ پہ بیٹھمت عاشق تو معشوقہ کت کرنے یار کت کرنے بیٹھمت عاشق محبوب تو محب کت کرنے بیٹھمت ولی خدا بچار ژھنہ مز چپن لگت رب وسمت رود پیومت ژھنہ مز چپنہ پہ وچ ربہ چھک یہ بیٹھ ہمس ہز معشوق عاشق سز معشوق یل بیٹھ عاشقس ما گھ برداشت یہ آو چپا تجن تو یہ درون امس فقیرس یہ درو پانس ولی خدایس صفت آسان اگر امس زیادتی کر یہ یور زیادتی کران یہ پن معاملہ تراون کمس پہ یہ درو سیودی برو کن ہمو یل ملاقات مکلو کرت مز گو کی گڑا یہ کھوت چھتس پہ کام کرنے کتان یہ آو پہ بون وا لگا یہ آو پہ بون ورست یل بون ورست آو اتی گو کھڑا اتی گو کھڑا یل گو امس آئی نا عقل امس آئی عقل آیس دپن کتام دلیل مے دیت امس ولی مے دیت امس فقیرس اذا تو عقل آیس موج عقل چھنا پتہ یوان مگر وقت عقل چھ مگر وقت گژھان چھ سباش امس بوزمت اوس دپن خدا چھ رزق دِوان سارنٕے توتان چھُنہٕ کٲنٛسہِ تراوان یوتانۍ نہٕ رزق دِوان چھُ پتہ آیس عقل یتھُے بیوٗٹھ گرِ اکہِ دۄہ دپان آز وٕچھ بہٕ دِیا مےٚ خدا رزق سۄ دپان بہٕ چھُس نہٕ توتانۍ کانٛہہ بندے تراوان یوتانۍ نہٕ بہٕ رزق سارنٕے دِمہٕ آز وٕچھ بہٕ دِما یتھُے صبحس گرِ بیوٗٹھ کھیوٚوُن چوٚوُن نہٕ گرِکٮ۪ن دوٚپُن میٲنۍ زیو نہٕ آز یور بہٕ وٕچھِ خدا دِیا مےٚ ییٚلہِ نٮ۪صٕب دۄہ گوٚژھ یہِ ؤژھ نا ییٚلہِ یہِ بۄن پایہِ ؤژھ اور ما چھُ واتان کِہیٖنۍ ییٚلہِ دۄہٕکۍ 3 پہر مۄکلے دپُن چھُنا صلاح وۄنۍ دِمہٕ بہٕ چھتس کُن نظر بہٕ وٕچھِ اور ما آسہِ کانٛہہ پکناوان بہٕ دپس جلدی ان بۄچھِ لٔج یتھُے چھتس پہ کھوت امس چھنا بس سۭتۍ ٹوٗنہٕ آمٕژ امس آو نہٕ نظرے کینٛہہ یہِ آو چھتہٕ پٮ۪ٹھ بۄن لگاونہٕ ییٚلہِ بۄن ؤسِتھ آو ہمساے دوست رفیق مول موج بٲے بیٚنہِ گرٕ واجِنۍ اولاد آیس یِمو نیوٗ تھوٚد تُلِتھ گرِ ترٛووہس بستر آرام دیُتہس واو چھُ دِوان ییٚلہِ ہٮ۪س آو کھنڈ ترٲیِتھ دۄد دیُتہس کھنڈ ترٲیِتھ میوٕ دِتہس ییٚلہِ أمِس ہٮ۪س برابر کھیوٚوُن چوٚوُن دوٚپنس خدایا دِوان چھُکھ مگر نرِ زنگ پھُٹرٲیِتھ دِوان چھُکھ مگر عقل چھُ یِوان پتہٕ مگر وقت محنتہٕ بغٲر ما میلہِ کٲنٛسہِ تٔمِس میلے پتہٕ عقل دوٚپُن محنتہٕ بغٲر چھُنہٕ میلان یِتھے پٲٹھۍ أمِس بے وقوٗفس ییٚمۍ أمِس فقیٖرِ خۄدایس چپاتھ ٲس ترٲمٕژ أمِس آیہِ عقل دوٚپُن کیٛاہ تھاو مےٚ کٔر غلطی یہِ لاڑیو أمِس پتہٕ دوٚپنس ہے ژےٚ ما کوٚرُتھ مےٚ بد دعا دوٚپنس واللہ اگر مےٚ بد دعا کوٚرُے دوٚپنس تیٚلہِ کیٛاہ دوٚپنس چلٲیِتھ میانہِ چپنہِ پٮ۪ٹھ ؤژھ ربہِ چھکھ سۄ بیٖٹھ چانہِ معشوقہِ ژےٚ گوٚوُے نہٕ برداشت چانہِ اتھ پٮ۪ٹھ ؤژھ ہسا یہِ چپاتھ سۄ بیٖٹھ میٲنِس بٕتھِس میٲنِس معشوقس تہِ گوٚو نہٕ برداشت میٲنِس خۄدایس تہِ گوٚو نہٕ برداشت
واللہ اگر میں تمس ون یمس کر کی تم کور پانے تم ژھنک پانے بون کیل ژے پنہ معاشوق متعلق خرابی برداشت میانس خدایس تہ گوئی نہ مے متعلق برداشت توجہ چھا الحمدللہ اس کتیا خوش قسمت ولین نزدیک گھن تم کمن نزدیک گھن رب العالمین کیا فرمو دپن اے زمین ژے نا معلوم یم تمز بندس کن گھن یمن متعلق مے وون حضورو دپ اگر یم قسم کھین کن متعلق سہ قسم کر ضائع خدا یمن اگر دپن خدائے سن قسم پگہ پی رود اگر پگہ رود پیون آسے نا کی خدا چھ ضائع کرن رب العالمین چھ تراون پگہ اگر دپن یمس بن نیچو یمس بن امس اگر کوڑ بنن واجن آسے ہے کوڑ عطا کرن وول آسے خدائے سندس ولی سن زبان مز یل کلام نیرِ رب چھ اتھ رد بدل کرن دپنس اے زمین چھ نہ معلوم یہ کن چھ پکن وٹن یہ دپن یہ زمین آئی تو طرف یہ زمین یل وٹن وٹن آئی یہ کن امس سفر چھو زیادہ یعنی ولی خدایس کن تپ رود ون اکی قدم امس کی واتہ ہے ون ولی خدایس نش یعنی تیوت نزدیک کور یہ خداین امس ولیس نش کہ ون اکی قدم امس تہ یہ واتہ ہے یمن یہ درومت چھو تپر کرنس تیز زمین زیٹھرون ییتن ہمین زمین یل زمین مینن ول گئی یہ مائی نزدیک اتی کورک عرض پروردگار دپیس خدایا یتھے الٹ گو یتھے زمین ہمین زیٹ یمن کمی زمین یت کیا کورت یہ دپنک میانو ملائکہ تیا چھو صحیح ونن مگر تہ چھو پتہ گھن کن کمس یہ اگر تم ولی خداین اہند خاطر اتھے تھو تلے دپان خدایا یمس کر مغفرت مے امس مغفرت ضروری کرن تمہ سات مے ضروری مغفرت کیازِ ولی نا چھ مانن پت کی ولی ہا چھ ناگڑ خدایس لاگن ولیس ہا چھ دعویٰ کیازِ یا چھ دوست حضرت ولی مانے کیا گو دوست چھ نا دوستس ناگڑ لاگن چھس نا لاگن دوست چھ دوستس ناگڑ لاگن نہ یت پٲٹھۍ کرن یت پٲٹھۍ چھُے نہٕ کرن یت دپن میانیو ملائکو یا لاگے مے سۭتۍ مباحثہٕ یہ اگر مے اتھ تھو تلے آئے مے ضروری امس گنہگارس پتہ تہ مغفرت کرن اوے موجوبات کرم یہ زمین نزدیک نزدیک اوے موجوب دپن رب العالمین یا ایھا الذین آمنوا اتقوا اللہ اے ایماندارو خدایس کھوجمو تہ مگر وکونوا مع الصادقین یہ مین یم ولی چھو پن رشتہ کرو یمن ستن پن تعلق کرو یمن ستن یل تھی یمن ست تعلق کرو سیا چھو تھی دنیاوی کامیابی تہ آخروی کامیابی تہ رب العالمین کن کرو یہ دعا اے خدایا یم اسلام ہچنمت یہ رب العالمین وسیلن میں پیر کامل ربا اس دے حقیقتا یم پرزنان توفیق اس کری ہن پوز محبت عطا صلی اللہ علیہ یا رسول وسلم اللہ صلی اللہ وسلم علیک یا نبی ناچن پران لول سیال مال چی کرم عاشق اللہ یا رسول اللہ کرنابا آئین حاجت کر روا ایت محفل من یسینی خیر روائے اے حاجت روا خدایا یہ مسجد شریف کرنابا یہ مسجد محب کرو خواہ اے ربا وسیلن میں اولیاء کاملین سانن حالن کر رہا ددن کر دا جندا مرزدارن مرزن شبا قرضدارن قرضن ادا اے ربا کوڑی مالن پردبوئی بے اولادن دتنی خولا اے ربا بے اولادن دتنی خولا یمن بزرگن عزت ادا خدا یمن جوانن ہدایت یمن جوانن حفاظت سانن موجن دبنن حفاظت اے ربا سانی سالو عیالس ہدایت ظالمن ظلمن رجا جبرن جبرن رجا منافقن شر نج نجا اے ربا ہمو تو غمو نہیں بچا داجو تو دخو نہیں بچا سانی صراط البرکہ
سن روزگار برکت غریبن یاری لاچارن کرو تجا اے خدایا رحمتی باران رب العالمین پوشون تھوا سن زمین تھجن سیرا سن زمین تھجن سیرا خدایا خشک سالینی نجات اے ربا خشک سالینی نجات کاتو وبانی نجات مالکہ یمو ذمہ داری تھمس مالکہ دین حاجت تہ کرو یمن تس تس اسہ سۭتۍ توقع چھ خدایا دین حاجت تہ روا اے رب العالمین تمام مسلمانن کر یاری اسلامس ہاو رُت بہار اے رب اشاو آزادی ہند بہار اشاو اسلام ہند بہار اشاو کامیابی ہند بہار اشاو خوشی ہند بہار پروردگار سانس منگنس ایجاب سانس برنس ایجاب اے ربا اس دن نماز پڑھن توفیق بدکاری نج نجات بے حیائی نج نجات گنہگاری نج نجات ہدایت کامل کرا تھا چونکہ اشیتس کیسٹ حض سن شاید حضور کا بچپن نبی رحمتن ہند کی لکچارک بیان ات مز یہ سانی کیسٹ کہر بل جامع مسجد مز گمت یہ پریت جمعہ تقریباً تک گھن تو یہ پتم جمعہ یہ گھس یمن نش کریں ام مزید مسئلہ گومت یتس کہ حضور صلی اللہ علیہ وسلمس ہیکوا سلام کھڑا پڑھت تھود ورتھ سلام پڑھن چھا جائز شبش تھود سلام پڑھن چھا جائز تو یت زیادہ زیوٹ جواب دینی ضرورت کی البتہ مختصر کر بہ یہ بیان اگر کن جائیں لکھت آسی قرآن چن 6666 آیات چھنا حدیثن ہز کتا کتاب کیا سمجھاو ہو حدیث پڑھن ول حدیث امام بخاری رحمت اللہ علیہ فرماون مے سا 6 لچھ صحیح حدیث یا کجا پنہ کتاب من تمو صرف کرمی 4,000 درج یس بخاری شریف تر من کجا درج پت کجا روز 5,96,000 تم کوت گئی یل باقی کتاب مسلم شریف بخاری شریف ابن ماجہ رواہ بیہقی شریف باقی شریف مشکا شریف تمام حدیثن کتاب یہ رلاون کل تمام کتابن من کل حدیث نیران کل 2,000 کجا 5,99,000 حدیث کوت گئی توجہ چھا یہ صرف دلیل ژھانڈن بخاری شریف یہ 6 لچھ صحیح حدیث ہے بخاری امام بخاری صاحب یم نیرن نہ باقی کتابوں یہ چھا ضروری بخاری شریف من ہوت گژھِ حدیث شریف آسن باقی حدیثن ہنز خلاف چھا غلطی ہوت تو بہرحال یہ احادیث یہ قرآن کی آیات کن آیت مز اگر یہ لکھت آسہِ سلام یا درود کت پٲٹھۍ پٔرِو سلام یا درود کت پٲٹھۍ پٔرِو پتھر بہت پڑوا یا تھوٚد ؤتھِتھ پڑوا اگر یہ کام مے ہائت دی تو انشاءاللہ رحمان مے یقین انشاءاللہ بہ کر تم سن غلامی اگر میں یہ کہاں ہائت دی کہ درود سلام چھا کھڑا پڑھن کن نہ تت کھڑا ہائت نہ تت وسلمو صلو علیہ وسلمو اک سیکنڈ درود و سلام پڑھو برذات اقدس حضرت محمد ات آیتس من درود تو سلام ہن حکم یہ چھا لیکھت پتر بہت پڑھو یہ چھا لیکھت تھوٚد ؤتھِتھ پڑھو احادیث خبر کتیا یمن من حدیث حضورن درودن تو سلامن ہن فضیلت بیان کرم مگر کن حدیث من نہ لیکھت پتھر بہت پڑھو تو نہ لیکھت تھوٚد ؤتھِتھ پڑھو توجہ چھا ون کت پٲٹھۍ پڑھو ون ات علماء کرامن کو رجوع کرن توجہ چھا ات کمن کو رجوع کرن علماء کرامن حدیثس تو قرآنس من میل یہ کیا کہ کت پٲٹھۍ پڑھو تت صرف پڑھو تت صرف نہ پتھر بہت نہ اگر ژٕ تھوٚد ؤتھِتھ چھُکھ پران کانٛہہ چھُ دپان ناجٲیز چھُ تٔمِس گژھِ دلیٖل آسٕنۍ تھوٚد ؤتھِتھ سلام پڑھٕنۍ چھِ ناجٲیز فتنہ فساد بغیر نرم دلی سان ژھانڈِ سُہ اگر سُہ کُنہِ جایہِ ہٲیِتھ دی تھوٚد ؤتھِتھ سلام پڑھٕنۍ چھِ ناجٲیز تھوٚد ؤتھِتھ درود پڑھُن چھُ ناجٲیز تہٕ أسۍ چھِ ماننہٕ خٲطرٕ توجہ چھا اگر نہٕ کُنے آسہِ اگر نہٕ تمہِ سۭتۍ کیٛاہ کر بلکہ وۄنۍ چھُ سوال پران چھا اگر تم تہ پران آسن تھوٚد ؤتھِتھ درود و سلام تو تیٚلہِ کیٛاہ فتنہٕ چھُ تیٚلہِ کیٛاہ ییٚلہِ نمازِ جنازہ پران چھِ أسۍ چھِنہٕ حظ پران گۄڈنٮ۪تھ چھِ پران ثنا سبحانک اللہم وبحمدک وتبارک اسمک پتہٕ پران اللہ اکبر اللہ اکبر کا پڑھنہٕ پتہٕ کیٛاہ چھِ پران درود چھِنہٕ حظ پران تمہِ ساتہٕ چھا پتھر بیہوان کانٛہہ تمہِ ساتہٕ چھا پتھر بیہوان کانٛہہ بیٚیہِ اتھٕ گٔنڈِتھ با ادب کھڑا روٗزِتھ پران چھا درود تھوٚد ؤتھِتھ تمہِ ساتہٕ کیٛازِ نہٕ اعتراض گژھان تھوٚد ؤتھِتھ پرُن چھُ ناجٲیز
گو جنازس مز یل تھود ورتھ درود و سلام پڑھان اس دلیل ملان کہ تھود ورتھ درود پڑھن جائز تھود ورتھ درود پڑھن بلکہ وہیں ونو مختصر یہ کہ نہ پتھر بہت کن جائے حکم نہ تھود ورتھ حکم البتہ حکم حضورن کریو سا ادب حضورن ہن کریو سا ادب کریو سا احترام کریو سا حضورن تل واللہ یت زمانس من ساری کھت بوڑ ادب کیا کنس کرن جیسے اڑاو کم بزرگ جان پائی کمرس من دہت تم سند ادب کرو کیا کرو کھڑا گسوا ون کان حضرت ٹھیک یم حیاتی مانن کی دپن حضور نسا برونٹ کن آسان مگر اس یقین تم قرآن و سنت مطابق توجہ تھوک نہیں اس قرآن حدیث مطابق ہمارے پاس دلیل ہے کہ نبی حیات ہے نبی حیات مگر یم نوے حیات تہ مانن کی تہند خاطر تہ یہ جواب کہ خانہ کعب کت مکہ شریف کوتا دور یہ لچھ 50-60 ساس رۄپیہِ کرایہ پیون جہازس چھنا